السلام علیکم ورحمۃ اللہ وبرکاتہ۔ درٛامُن ناو چھُوا زانٛہہ بوٗزمُت؟ درٛامُن، یُس زیادٕ پَہمَتھ لَبنہٕ چھُ یِوان گُپنَن منٛز، مگر بدقٕسمتی سان وۄنۍ چھُ اِنسانَن منٛز سُہ زیادٕ پَہمَتھ لَبنہٕ یِوان۔ یہِ درٛامُن جنریٹ، یعنی کہِ پٲدٕ کِتھ کٔنۍ چھُ یہِ گژھان؟ درٛامنَن منٛز چھو ناو، عزتس کوٚرُکھ تہس نہس یِم درٛامنہِ۔ مگر وۄنۍ چھِ اِنسانن منٛز پھٔہلیمٕژ درٛامن، مگر تمیُک قصوٗروار چھِ سٲلِم سینٹرفیوج، لالچ، آو لپ لپ، دماغ کی بتی جلا دی، سینٹرفیوج۔ ووٚنمو تۄہہِ بہٕ کِتھ کٔنۍ؟ دَپان کِتھ کٔنۍ؟ دوٚپمَس یِتھ کٔنۍ۔ یُس یہِ سینٹرفیوج چھُ، یَتھ جناب علی شان لٔڑکہٕ چھِ زیادٕ پَہمَتھ وَنان چنگم۔ چنگم، چنگم چٲٹۍ۔ کورِ چھِ وَنان چِوِنٛگم، چِوِنٛگم۔ کورٮ۪ن چھِ حدٕ گژھان وَنُن اَتھ چنگم۔ یِم چھِ اَتھ زیٖٹھ تعلیٖم دِوان۔ چِوِنٛگم، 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 چِوِنٛگم۔ گوٚو کورٮ۪ن ہُنٛد وَنُن۔ لٔڑکَن ہُنٛد طریٖقہٕ کھٮ۪نُک۔ چِوِنٛگم۔ درٛامَن۔ تہٕ ماما شفیع، وَلہٕ پونٛسہٕ دیٖزِ، چَکر درٛاے نہٕ کِہیٖنۍ راتھ۔ وۄنۍ زَن آسہِ ٹھوٚپُل کھالُن لٔڑکَن۔ تقصیٖر، تقصیٖر، تقصیٖر۔ تھۄکو سۭتۍ چھُ کُنُے گژھان، بُتھ چھُ یِوان چھَلنہٕ۔ پَتہٕ گوٚو کورٮ۪ن ہُنٛد چِوِنٛگم، سوری، چنگم کھیوٚن۔ کورٮ۪ن ہُنٛد چِوِنٛگم کھیوٚن۔ یِمَن چھِ حدک گژھان۔ ٲس تھدِ واینہٕ۔ یہِ گٔے اَکہِ قٕسمٕچ درٛامَن، اَتھ وَنان نِچہِ درٛامَن۔ پیارِ جی، راتھ نہ آیَکھ نہٕ پَتہٕ سون، بہٕ ٲسٕے راتھ پرٛاران خبر کۭتِس کالَس۔ یہِ گٔے اَکہِ قٕسمٕچ درٛامَن کورٮ۪ن ہٕنٛز۔ فرق ٲس آسمان زٔمیٖن، مگر یِم درٛامنہِ منٛز چھُ ناو۔ ؤنِو کِتھ کٔنۍ؟ وَتہِ پَکان، چُوِنٛگ منٛز چھِ یِتھ کٔنٮ۪تھ ٹاس پٹاس تُلان یِم کورِ۔ یعنی کہِ اِنسان چھُ دَپان، أمِس کِتھ پٲٹھۍ ٲسہٕ منٛز ییٖژاہ فایرٕ نیران؟ ٹھپ، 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 ٹھپا، ٹھپ، ٹھپا، ٹھپ، ٹھپ۔ ژیٖرۍ بیٚہن بٲژَن منٛز، مول آسان ہوٚتٕتھ، بوے آسان یَتَتھ، أمۍ دٮ۪دِ آسان تُلمُت ٹاس پٹاس کِتھ کٔنۍ؟ مےٚ ما تَگہِ؟ أنٛدرٕ کَنی کران 10-15 ٹاس، ٹِپ، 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 ٹِپ۔ لٔگۍ نا تاونَس، اَدٕ کیٛاہ گوٚو؟ یِتھَے کٔنۍ لٔڑکَن ووٚتھمُت تووُن۔ وَتہِ پَکان تہٕ چُوِنٛگ ما ٲسَس منٛز۔ یہِ گوٚو نا تاوَن؟ گوٚو نا مٕکٕرۍ عادت؟ یُتھُے یِم کورِ ٹھوٚپُل چھِنہ کھالان، یِم چھِ یِتھ کٔنۍ ٹھوٚپُل کھالان، بہٕ وَنمو۔ یہِ گوٚو کورٮ۪ن ہُنٛد ٹھوٚپُل کھالُن۔ لٔڑکَس بِچارَس چھُنہٕ شوٗب آسان کِہیٖنۍ، مگر أمِس گژھِ ٲسَس منٛز آسُن چِوِنٛگم۔ اَمی منٛز چھُ ناو کَمیُک؟ چِوِنٛگم۔ کَمیُک تہٕ چنگم، چِوِنٛگم۔ لٔڑکَن ہُنٛد چنگم، کورٮ۪ن ہُنٛد چِوِنٛگم۔ مہربٲنی کٔرِتھ یہِ عادت مٔشرٲیِو۔ یہِ اوس مےٚ ویٖڈیو بَناوُن أتھۍ پٮ۪ٹھ۔ دراصل مےٚ وٕچھ واریاہ اَتھ مٕکرِس عادتَس منٛز مُلوث۔ وَتہِ نیران تہٕ چِوِنٛگم ژاپان، دٔچھِنۍ نیران تہٕ چنگم ژاپان۔ گرس منٛز آسان بٲژ 10، 10و منٛز 10 چِوِنٛگم ژاپان۔ گوٚو نا طوٗفان، مول آسان ہوٚتُے تہٕ ٹاس پٹاس آسان تُلمُت، چِوِنٛگم ژاپان۔ اگر ژاپنُے چھُ، یِم چھِ برابر، اگر یِم 12 بجہِ ٲسَس منٛز چِوِنٛگم چھِ رَٹان، یِم چھِ ترٛاوان برابر صُبحٕچ 12 بجہِ۔ بیٚیہِ 4 گھنٹن تام چھِ یِم لگاتار اَتھ، یَتھ وَنان چھِ درٛامَن دِوان۔ أتھۍ وَنان درٛامَن بُرٕ عادت۔ مہربٲنی کٔرِتھ، ویٖڈیو بَناونُک مقصد اوس یُتھُے، یہِ بُرٕ عادت ترٛٲیِو، آ کھیٚیِو، مگر یہِ پَتہٕ چھُو تۄہہِ وَتہِ چھُکھ پَکان آسان تہٕ صرف چھُ آسان ٹاس پٹاس تُلمُت، زَن چھِ فایرٕ آسان وَزان ٲسَس منٛز۔ مہربٲنی کٔرِتھ میانہِ کَتھَن پٮ۪ٹھ کٔرۍزیو عمل۔ اگر یہِ ویٖڈیو کُنہِ تہِ اینٛگلہٕ پَسنٛد آو میون ویٖڈیو، کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر، چَنَل میٲنۍ کٔرۍزیو سَبسکرایب، سۭتۍ سۭتۍ دَبٲوزیو بیل آیکَن، سُہ تھٲیزیو آلَس پٮ۪ٹھ۔ کٔرِو پنٛنِس بٲیِس سپورٹ، دِیِو پنٛنِس بٲیِس اِجازت۔ بِہِو رۄبَس حوالہٕ۔ السلام علیکم ورحمۃ اللہ۔